بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ۔ یتھ حض ونان کیمو گۄپھٕ بل۔ تہٕ ییٚتٮ۪تھ چھِ شیخ نور الدین نورانی رحمۃ اللہ علیہ، ییٚلہِ حُکُم آو کہِ 12 ؤری کڑ سا چِلہٕ، تہٕ ییٚتٮ۪تھ چھِ تِمو کٔڑمٕتۍ، یۄس زَن گۄپھ چھِ أنٛدرٕ، یۄس تۄہہِ مےٚ ہٲووٕ وٕنۍ، تہٕ اَتٮ۪تھ کٔڑٕکھ 12 ؤری۔ موج ٲسٕس ژھاران کُنہِ، ییٚلہِ نہٕ یِم أتھۍ آیہِ یِمَن کِہیٖنۍ، تہٕ وٲژٕس اوٚتَتھ اَتھ گۄپھِ نِش، کوٚرنَس آلو۔ تہٕ یِم درٛاے شیخ نور الدین نورانی رحمۃ اللہ علیہ اَمہِ گۄپھِ منٛز نٮ۪بر۔ دوٚپنَس، "موجی، وَن کیٛاہ؟" تہٕ ووٚننَس، "ہَتہٕ با، یِتھ کٔنۍ چھے یۄس خاندارِنۍ عیال چھِ، سُہ تھوٚوتھَن گَرِ یِتھَے کٔنۍ، گَرٕ ترٛووُتھ یِتھَے کٔنۍ۔" تہٕ یِم ؤتھِس شیخ نور الدین نورانی رحمۃ اللہ علیہ، تہٕ یِمو کوٚر اِنکار گَرٕ یِنَس۔ تہٕ أمۍ ووٚننَس ماجہِ، سٔدرٕ ماجہِ، دوٚپنَس، "تیٚلہِ دِ حض مےٚ، یۄس مےٚ پولُکھ گَرَس منٛز دۄد دیُتمَے، سُہ دۄد دِتَم مےٚ واپَس۔" اَمہِ پَتہٕ وٲتۍ شیخ نور الدین نورانی رحمۃ اللہ علیہ یَتھ مُقامَس پٮ۪ٹھ، اور ییٚتٮ۪تھ چھےٚ سۄ کٔنۍ موٗجوٗد، ییٚمہِ ساتہٕ شیخ نور الدین نورانی رحمۃ اللہ علیہ اَمہِ آسہٕ کہِ نوکہٕ سۭتۍ یَتھ کَنہِ دِژ زیٖر تہٕ اَمہِ پَتہٕ درٛاو اَمہِ منٛز دۄد۔ تہٕ دوٚپنَس، "گژھ میٛٲنۍ موج نَٹٮ۪ن منٛز نہِ، نارٮ۪ن منٛز یوٗتاہ دۄد چھُے ضوٚرَتھ نہِ۔" یہِ گٔے سۄ کٔنۍ۔ اَمہِ پَتہٕ ووٚننَس أمۍ ماجہِ، شاٹَس منٛز وَنہٕ بہٕ، دوٚپنَس، "مےٚ کَر تہٕ پوشہٕ وٕنۍ دۄدٕچ یٲریا۔" دوٚپنَس، "نیر گَرٕ۔" دۄدٕ نہر درٛاے ییٚتہِ پٮ۪ٹھ گَرٕ تام، وۄنۍ پَتھ کُن پھیرِ زِ نہٕ کینٛہہ۔ یُتھُے یہِ ہُتَتھ تام درٛاے، أمۍ ووٚن، "او، أمے بہٕ شاید تھٲونَس آوُر أتھۍ سۭتۍ، بہٕ گژھٕ گَرٕ، یہِ یی نہٕ مےٚ أتھی۔ تہٕ یہِ گژھِ غٲب یَتھ جنٛگلَس منٛز۔" شیخ نور الدین نورانی رحمۃ اللہ علیہ۔ اَمہِ پَتہٕ آیَس واپَس، دوٚپنَس، "مےٚ نہ چھُنہٕ یہِ دۄد ضوٚرَتھ کِہیٖنۍ نہٕ، دۄد چھُنہٕ مےٚ ضوٚرَتھ کِہیٖنۍ۔" دوٚپنَس، "مےٚ پولُکھ، پولمکھ، تہٕ یہِ ماز یُس جسمس پٮ۪ٹھ چھُ، یہِ کرتم واپس۔ دِ مےٚ ماز، یُس جسمس پٮ۪ٹھ چھُ میانہِ رچھنُک، یہِ دِتم واپس۔" اَمہِ پتہٕ چھِ ٲسمٕژ یہِ برٛٮ۪ن تَمہِ وِزِ شیخ نور الدین نورانی رحمتہ اللہ علیہ سٕنٛز، تہٕ یَتھ پٮ۪ٹھ کھٔتۍ، دٕنَن دِژٕن، ماز پیوٚو پتھر۔ پتہٕ ییٚلہِ توٚر شیخ نور الدین، علمدار ملکِ کشمیر سٕنٛزِ ماجہِ فِکرِ کہِ أمِس کُس قۄرب چھُ اللہ تعالیٰ ہن عطا کوٚرمُت، دوٚپنَس، "گژھ بہٕ، خۄداوندِ کریٖم دِیٖنے تار تَتھ مقصدس منٛز یَتھ منٛز ژٕ درٛامُت چھُکھ۔" اَمہِ پتہٕ چھُکھ پتہٕ علمدار ملکِ کشمیٖرس سۭتۍ کانٛہہ تہِ مُداخلت تِمو کٔرمٕژ۔ حالانکہ پُلیٖس تہِ اوٚننَس، سۄ چھِ اَکھ ہِسٹری، ییٚتھۍ گۄپھِ نِش چھُ سُہ واقعہ، ییٚمہِ ساتہٕ پُلیٖس تہِ اوٚننَس۔ تَمہِ وِزِ دوٚپنَس، ہے، یہِ چھُنہٕ گَرٕ یِوانٕے۔ پَتہٕ گُزرے تِم اولاد تہِ، تِمَن ترٛٲوٕن سۄ ژادر تہٕ تِم تہِ درٛاے دُنیا منٛزٕ۔ تہٕ تور تہِ نِمو بہٕ ییٚتہِ پٮ۪ٹھ، سۄ زیارت تہِ ہاوٕ بہٕ اِنشاءاللہ۔ یہِ چھِ سٲنۍ پہچان، یہِ چھِ سانہِ کٔشیٖرِ ہِنٛز پہچان، ییٚمہِ نِش وۄنۍ لُکھ دوٗرے انتہٲیی۔ اور وۄنۍ چھِ یِمَن کراماتَن تہٕ عظمتَن وَنان آز لُکھ، کینٛہہ خلقت، ہے دٔلیٖل، یِم ہسا چھِ سیٖنہٕ گٮ۪زَٹ، نعوذ باللہ۔ تہٕ یِم گٔیے اللہ تعالیٰ سٕنٛدۍ، خۄداوندِ کریٖم سٕنٛدۍ اسمِ اعظمن ہُنٛد وجر۔ یہِ دۄد کَڑُن، یہِ ماز، یہِ گوٚو یِمن اسمِ اعظمن ہُنٛد، یِمن عطا آیہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ کرنہٕ۔ حالانکہ حضرت شیخ نور الدین نورانی رحمتہ اللہ علیہ تہِ چھُ بسم اللہ الرحمن الرحیمُک اکھ ورد کران، تَمِچ اکھ ذِکِر کران، کیازِ کہِ بسم اللہ الرحمن الرحیمس چھِ واریاہ ذِکِر اذکارِ ذِکِر کرنُک، تہٕ تَتھ منٛز چھُ اکھ اسمِ اعظم حضرت شاہ ہمدانی، حضرت شیخ نور الدین نورانی رحمتہ اللہ علیہ سُنٛد تہِ ذِکِر۔ السلام علیکم ورحمۃ اللہ۔